اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ڈاٹو بچو السلام علیکم ٲٹھمہِ جمٲژ ہٕنٛدۍ کَڑن پنٕنۍ کشمیٖری کِتاب اَتھ پوٚر اَسہِ راتھ ریڈ کرٛاس سوسایٹی ریڈ کرٛاس سوسایٹی کیٛاہ گٔے اَتھ چھِ اَسہِ وۄنۍ پَرُن بیٛاکھ پیرا آز بٔنِم پیرا سٲنِس رِیاستَس منٛز تہِ چھِ آز اِنڈیَن ریڈ کرٛاس سوسایٹی آز تام تھٮ۪کٕنۍ لایق کٲم کَران آمٕژ کُنوُہ شیٚتھ دۄیہِ تٲجی عیٖسوی یَس منٛز کوٚر أمۍ تنظیٖمہِ جنٛگہٕ سۭتۍ تباہ گامتٮ۪ن لوٗکَن یہِ مَدد ژرارِ شریٖف کِس نار وٲرداتَس تہٕ جواہر ٹنلہِ پٮ۪ٹھ پَسہِ ؤسِتھ یِنہٕ کِس سنٛگیٖن حٲدثَس دوران کوٚر اِنڈیَن ریڈ کرٛاس سوسایٹی سۭتۍ سۭتۍ اَمِچ رِیاستہٕ شاخ تہٕ مُصیٖبت زَدَن مَدد والٹیٖن قاضی گُنٛڈ منٛز آو فرؤریَس 2005 عیٖسوی یَس منٛز زبردست شِنہٕ طوٗفان رٮ۪تہٕ وادَن روزان روٗز تہِ بحٲلی تہٕ بجٲیی ہٕنٛدۍ کٲم چلان واریاہ لُکھ تہِ چاروٲے موٗدۍ لاشَن روز واریاہَس کالَس شیٖنَس تَل اَتھ ؤریَس منٛز آو ٲٹھمہِ اکتوٗبر زوردار بیٖل تہِ ییٚمۍ زبردست نۄقصان واتنوو ہَتہٕ بٔدۍ لُکھ موٗدۍ بے شُمار لُکھ گٔے چھۄکلَد مکان گٔے ڈَبہٕ ڈٲسۍ یِمَن سانٮ۪ن وٲرداتَن تہٕ حٲدثَن دوران روٗز ریڈ کرٛاس سوسایٹی لُکَن اِمداد واتناوان رِضاکار ٲس دۄہَس راتَس کٲم کَران بیٖلہِ سۭتۍ زیادٕ مُتٲثر سَپدَن والٮ۪ن علاقہٕ ٲسۍ پرٛونٛس وَرمُل تہٕ کُلپوٗر اِنسان تہٕ اِنسٲنیت کہِ خدمت خٲطرٕ چھِ وٕنکٮ۪ن عٲلمی تہٕ مُقٲمی سطرَس پٮ۪ٹھ واریاہ رضاکار تنظیٖم ہوٚل گٔنڈِتھ کامہِ منٛز آوٕر ہِلال احمد تنظیٖم چھِ 1427 عیٖسوی یَس پٮ۪ٹھ کٲم کَران بٕلَڈ بٮ۪نٛک چھِ قٲیِم آمٕتۍ کَرنہٕ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ پرٛٮ۪تھ کٲنٛسہِ اَکار بَکار یُن اِنسان تہٕ اِنسٲنیتَس قۄدر کَرٕنۍ یِمَن ہُنٛد دۄہ وِژَتَس یِمَن بٲے بَندَس پوچھُر دیُن دَپان ریڈ کرٛاس سوسایٹی سٲنِس رِیاستَس منٛز ہَسا چھِ وٕنہِ تہِ اِنڈیَن ریڈ کرٛاس سوسایٹی تھٮ۪کٕنۍ لایق سُہ ہَسا چھِ واریاہ کٲم تباہ یِم گامہٕ جنٛگہٕ سۭتۍ چھِ گٔمٕتۍ تباہ گام تِمَن چھِ اِمداد کَران دَپان یِم ہَسا ژرار شریٖفَس منٛز نار کِس وٲرداتَس جواہر ٹنلہِ پٮ۪ٹھ پَسہِ ؤسِتھ أنۍ سنٛگیٖن حٲدثَس کوٚر اِنڈیَن ریڈ کرٛاس واریاہ مَدَد سۭتۍ سۭتۍ ہَسا مُصیٖبتَن نَسا کوٚرُن واریاہ مَدَد یُس والٹیٖنگ قٲضی گُنٛڈَس منٛز آو 2005 عیٖسوی یَس منٛز شِنہٕ طوٗفان تہٕ تِمَن ہَسا روٗز واریاہَس کالَس آباد کَران یِم بحٲلی گوٚو پرٛٲنِس حالتَس پٮ۪ٹھ واتناوان مُصیٖبت منٛز کَڑان یِم ہَسا ٲسۍ یہِ یِمَن مُصیٖبت زَدَن مُصیٖبت منٛز کَڑان بیٚیہِ ہَسا ٲسِکھ بَجَہ کَران یِمَن ہَسا روٗز واریاہ رٮ۪تہٕ وادَن ہَسا کٔرٕکھ یِمو یہِ کٲم واریاہ لُکھ ہَسا چاروٲے تہِ موٗدۍ واریاہ لوٗکھ تہِ موٗدۍ چاروٲے تہِ موٗدۍ لاشَن روز واریاہَس کالَس شیٖنَس تَل اَتھ ؤریَس آو ٲٹھمہِ اکتوٗبر تہِ زَبردست بیوٗل ییٚمہِ سۭتۍ واریاہ نۄقصان ووت ہَتہٕ بٔدۍ لُکھ موٗدۍ بے شُمار لُکھ گٔے چھۄکلَت گٔے اَڈٕ موٚزوٗر گٔے مکان گٔے ڈَبہٕ ڈٲسۍ مکان تہِ پیٚیہِ ؤسِتھ سانٮ۪ن وٲرداتَن حٲدثَن دوران کوٚر واریاہ ریڈ کرٛاس سوسایٹی یُس ریڈ کرٛاس تنظیٖم چھِ یِمو ہَسا کوٚرُکھ واریاہَن لوٗکَن مَدَد اِمداد واتنووُکھ دۄہَس راتَس روز رضاکار کانٛہہ معاوضہٕ وَرٲے یِم مرضی پٮ۪ٹھ کٲم کَرَن وٲلۍ نَفر چھِ تِم ہَسا روٗدۍ دۄہَس راتَس یِمَن مَدَد کَران بیٖلہِ سۭتۍ مُتٲثر سَپدَن والٮ۪ن علاقَن یِم ہَسا پرٛونٛس تہٕ وَرمُلۍ کُنہِ ہَسا ٲسۍ تِمَن سۭتۍ وٲتۍ واریاہَس کالَس یِمَن کوٚرُکھ تِمَن تہِ مَدَد دَپان اِنسان تہٕ اِنسٲنیت خدمہٕ خٲطرٕ ہَسا دِنہٕ عالمی سوترَس پٮ۪ٹھ ہَسا ٲس واریاہ رضاکار کٲم معاوضہٕ وَرٲے یِم کامہِ چھِ کَران رضاکار تنظیٖم تِم ہَسا ٲسۍ ہوٚل گٔنڈِتھ کامہِ کَران ہِلال احمد تنظیٖم چھِ 1427 عیٖسوی یَس پٮ۪ٹھ کٲم کَران تَتہِ پٮ۪ٹھ ہَسا ووت ہِلال احمد تنظیٖم یہِ چھِ تنظیٖم ناو بٕلَڈ بٮ۪نٛک تہِ چھِ قٲیِم آمٕتۍ کَرنہٕ گٔے خوٗن یِمَن ییٚتہِ دِوان چھِ بٕلَڈ بٮ۪نٛکَن پٮ۪ٹھ خوٗن آسہِ کٲنٛسہِ بَرُن تِم تہِ چھِ آمٕتۍ قٲیِم کَرنہٕ اِنسانَس پَزِ پرٛٮ۪تھ ساتہٕ اَکار بَکار یُن دَپان قُدرٔتی اِنسانَن ہَسا گژھِ قُدرَتَس قُدرٕ اِنسٲنیتَس قدٕر کَرٕنۍ دَپان اِنسان اگر تیُتھ آسہِ سُہ ہَسا گژھِ پنٛنہِ اِنسٲنیتَس قدٕر کَرٕنۍ دۄکھَس غمَس ہَسا گژھِ بٲے بَنتَس پوچھَر دیُن باقٕے وَسَلَم یہِ پَکنو اَسہِ پٔرِتھ تہٕ پَگاہ کَرو أسۍ اَمِکۍ سوال تہٕ بیٚیہِ کَرو الفاظ معنی